محترم حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ پھِرِ چھُ تُہنٛدِس خدمتس منٛز اکھ سدا بہارُک اکھ پروگرام ہٮ۪تھ۔ أسۍ آیہِ واریاہ لَٹہِ، کوٚر اَسہِ أکِس بُزرگس سۭتۍ، أکِس صوٗفی شاعرس سۭتۍ مُلاقات، یِمن زن عُرف چھُ مسکیٖن صٲب۔ یِمن سۭتۍ کٔرۍ اَسہِ واریاہ مُلاقات، کینٛژن کتھن کٔڑ اَسہِ ماچھ پھٔٹ درٛاے کینٛژن کتھن، کینٛہہ سوال ٲسۍ لُکن ہٕنٛدٮ۪ن ذہنن منٛز یِم زن اَسہِ تام وٲتۍ، تِم ؤنۍ اَسہِ مسکیٖن صٲبس۔ آز چھُ بیٚیہِ اکھ سوال ہٮ۪تھ أسۍ مسکیٖن صٲبنِس خدمتس منٛز۔ أسۍ کرو تۄہہِ مسکیٖن صٲبس سۭتۍ مُلاقات۔ السلام علیکم مسکیٖن صٲب۔ وعلیکم السلام۔ تُہۍ چھِو مسکیٖن صٲب ٹھیٖک؟ الحمدللہ۔ صحت چھُ ٹھیٖک؟ الحمدللہ گوٚبُر۔ اَسہِ اوس مسکیٖن صٲب سوال اکھ، أسۍ ہٮ۪کوا عرض کٔرِتھ؟ آ گوٚبُر، کیٛازِ نہٕ؟ اَسہِ چھُ مسکیٖن صٲبنِس خدمتس منٛز یہِ سوال، ناظریٖن تہِ بوزن سٲنۍ۔ وٕنکہِ وقتس منٛز، اگر یُس زن پتھ کُن ماضی اوس، گُزریو وقت، تتھ منٛز ٲسۍ واریاہ پاسٹس منٛز ان پڑھ تہِ لُکھ، بظٲہِر ٲسۍ تِم ان پڑھ، سیوٚد سادٕ پٲٹھۍ ٲسۍ تِم پنٕنۍ زندگی گُزاران۔ تِمن اندر اوس حیا شرم اوس تِمن، بھایی چارگی اوس تِمن، سکوٗنٕچ زندگی ٲسۍ بسر کران۔ ییٚلہِ کہِ زن وننہٕ چھُ یِوان یہِ کہِ ہے، بتہٕ تہِ اوس نہٕ آسان برابر، مگر سکوٗن اوس، بٮ۪مار دٲری ٲسۍ نہٕ زیادٕ کِہیٖنۍ تہِ۔ وٕنکٮ۪ن چھِ مسکیٖن صٲب رِسٔرٕچ تہِ کہِ پوٗرٕ اِنڈیاہَس منٛز چھِ وٕنکٮ۪ن ساروی کھۄتہٕ زیادٕ بٮ۪مار ییٚتہِ سانہِ کٔشیٖرِ اندر۔ اگر أسۍ وٕچھو مسکیٖن صٲب، ییٚتہِ چھِ، حالانکہِ یَتھ چھِ وَنان پِرٕ وور، ہُپٲرۍ چھِ ییٚتہِ بُزرگ تہِ زیادَے، عٲلِم تہِ چھِ زیادَے، لۄکٕٹۍ عٲلِم تِم تہِ کوٗشِش کران أسۍ گٔژھۍ بٔڑۍ بَنٕنۍ، بٔڑۍ عٲلِم تہِ چھِ، یا فقیٖر حضرات تہِ چھِ، صوٗفی بُزرگ تہِ چھِ، واریاہو قٕسمو چھِ ییٚتہِ یوٗت نوٗر وٕنکٮ۪ن، مگر تیٚلہِ تہِ کیٛازِ چھُنہٕ اَسہِ یہِ چین سکوٗن، یہِ ناو کیٛازِ چھَنہٕ سٲنۍ بوٚٹھ لگان، یہِ کیٛازِ چھِ یِروٲنی روزان کنٹِنیوٗ؟ اَتھ کیٛاہ وجوٗہات کیٛاہ چھِ، اَسہِ کٔرۍتو یہِ مۄختصرٕے ؤنۍتو سانٮ۪ن ناظریٖنَن یُتھ فِکرِ تَرِ۔ بہٕ چھُس گوٚبُر، بہٕ وَنَے، تۄہہِ ووٚنوُ سوال، تۄہہِ ووٚنوُ ٹھیٖک۔ آمنا صالحنا۔ اللہ تعالیٰ دِیِن مےٚ عزت۔ آمیٖن، آمیٖن۔ واقعہ چھُ، وٕنکٮ۪س چھُ علم غربہٕ از حد تہٕ بے نہایت۔ بے شک۔ مگر عملہ چھَنہٕ کِہیٖنۍ۔ بے شک، عملہِ منٛز چھُ سُہ زَن گوٚو، اگر أسۍ پنٛنٮ۪ن گَرَن کُن گژھو، شریعت رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ عٲلِم چھِ پَران، پرٛٮ۪تھ ساتہٕ بِچار اللہ تعالیٰ بوٗزِن تِہُنٛد فضل تہٕ بجر، تِمَن کٔرِن رحمت عطا، تِمَن کٔرِن نوٗر عطا۔ اَسہِ چھُنہٕ یہِ تِمَن سۭتۍ کُنہِ قٕسمُک کانٛہہ خۄدا نخواستہٕ ٹکراو یا بیٚیہِ کینٛہہ۔ اَسہِ چھِ دِژمٕژ عٲلمَن جاے بدلَس منٛز۔ بے شک، بے شک۔ وۄنۍ گوٚو، عٲلمَس تہِ پَزِ یہِ کَتھ سونٛچٕنۍ کہِ علمَس چھُنہٕ تیٚلہِ باو، ییٚلہِ تٔمِس زَن تَتھ پٮ۪ٹھ پَکہِ، صحیح۔ عمل کَرِ۔ بے شک، بے شک۔ اللہ تعالیٰ دِیِن تِمَن عمل کَرنُک توفیٖق۔ نتیٖجہٕ چھُ، وٕنکٮ۪س چھِ نٮ۪مازٕ پَران، وٕنکٮ۪س چھِ باقٕے چیٖز پَران۔ تُہۍ وٕچھِو شریعتَس منٛز، سانٮ۪ن گَرَن منٛز اَپُز کوتاہ چھُ، بے حیٲیی کۭژاہ چھِ، بے شرمی کۭژاہ چھِ، زیُٹھ تہٕ کوٗنٛژھ ما چھُ یِوان، مٲلِس چھُنہٕ اولاد یِوان بوزنہٕ، کورِ چھَنہٕ موج یِوان بوزنہٕ۔ ییٚلہِ زَن علمدارِ مُلکہِ کشمیٖرَن یہِ فرموو آز برونٛٹھ 600 ؤری، ماجہِ کورِ نیرن اَتھٕ واس کٔرِتھ دۄہ دِیِن بَرٮ۪ن گٲرَس۔ یِتھَے پٲٹھۍ زَن وٕنکٮ۪س جہالتُک وقت چھُنہٕ وٕنکٮ۪س۔ وٕنکٮ۪س چھِ لُکَن منٛز جہالت۔ اگر یِم جہالت یَکھ پاسے ترٛٲیِن، سارنٕے مرضن، سارنٕے دادٮ۪ن ہُنٛد دوا چھُ، سُہ گوٚو توبہٕ۔ بے شک۔ سُہ گوٚو توبہٕ۔ ییٚمہِ ساتہٕ عٲلِم آسن یِوان دربارس منٛز کُنہِ جایہِ، یِہُنٛد، یہِ، کیٛاہ چھِ اَتھ وَنان، یہِ جمع گژھُن کُنہِ جامعہس منٛز یا کُنہِ درگاہس منٛز، اجتماع یِہُنٛد آسہِ تھدِ پایُک، اگر یِم یہِ کَتھ تھاون یاد کہِ اے رب الکریٖمہ، أسۍ چھِ کوٗشِش کران یہِ دیٖنِ اسلام پھٲلاونٕچ۔ دیٖنِ اسلام چھُ بِذٲتی شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ یہِ چھُ ژورن سٹیپن منٛز، سۄنت تہٕ فرض۔ اَسہِ چھُ یہِ مولوی صٲبن چھُ یِمن وَنُن، یہِ ہسا چھُ سۄنت، یہِ ہسا چھُ فرض۔ یِتھے پٲٹھۍ چھُ اکھ سۄنتا سُہ کہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کران 72 لٹہِ توبہٕ۔ بے شک۔ ییٚلہِ زن وٕنکیٚنُک قوم مولوی صٲب چھِ تتہِ غفلتن منٛز آسان، وٕنکیٚس چھِنہٕ یِم مٔشیٖدِ منٛز چھِ آسان لُکس 400، حدیثہٕ ژور ونن، پانٛژھ ونن، تتھ برعکس بوزہاو أسۍ حدیثہٕ اکوے، أسۍ پرہاو تِمے آیے کریم، یِم آیے کریم حضرت علی کرم اللہ تعالیٰ وجہہ اوس وظیفہ اکھ، آیے کریم اکھ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ حضرت شاہ ہمدان بانی اسلام یُس زن اوس، تِم ٲسۍ پران حسبنا اللہ نعم الوکیل نعم المولا و نعم النصیر۔ حضرت نوح پیغمبر علیہ نبی لا الہ اچھا، الا انت۔ اتٮ۪ن اکھ کتھ۔ تُہُنٛد مقصد چھُ یہِ ونُن کہِ عٲلِم یِم زن یِوان چھِ، ییٚلہِ یِم مسجد پاکس منٛز چھِ واتان، یِم نہ سا چھِ لُکن ذِکرِ کُن خاص دِوان اَتھِ کینٛہہ۔ نہ، ذِکِر نہٕ دِوان کِہیٖنۍ کہِ یِم ٲسۍ تِم آیے کریٖم کٲشِر پٲٹھۍ رَلہِ نہٕ۔ یہِ چھُ عربیَس منٛز سٲری آیے کریٖم پَران، اَتھ آیے کریٖمَس چھُ معنی یِتھ پٲٹھۍ تُہۍ تبصرٕ چھِو کران حدیٖثَس کہِ ییٚمیُک مطلب چھُ کیٛاہ۔ اَتہِ چھُ اللہ تعالیٰ برکرم یِوان کانٛہہ نتہٕ کانٛہہ، یِتھ پٲٹھۍ جماعت چھِ، جماعتَس منٛز ما آسہِ کانٛہہ نیک اِنسانا، تٕہنٛدے پاس کرِ اللہ تعالیٰ سانٮ۪ن گۄناہن تہِ مغفرت۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ یہِ توبہٕ کر، کانٛہہ بچہٕ ما آسہِ، بوٚڑ ما آسہِ، لۄکُٹ ما آسہِ، تٔمِس پیٚیہِ پننٮ۪ن گۄناہن کُن نظر۔ گۄناہ چھِ یِتھ پٲٹھۍ، أمِس چھِ پتہ آسان کہِ میٲنۍ اَتھٕ، اللہ تعالیٰ ہن بنٲے مےٚ اَتھٕ سیٖرتھ، یِم کَمہِ خٲطرٕ بنٲینم؟ أچھ بناینم سیٖرتھ، یِم کَمہِ خٲطرٕ بناینم؟ کَن بنٲینم سیٖرتھ، یِم کَمہِ خٲطرٕ بنٲونم؟ زبان بنٲونم سیٖرتھ، یِم کَمہِ خٲطرٕ بنٲونم؟ کھور بنٲینم سیٖرتھ، کَمن وتن چھُم پکُن؟ نتیٖجہٕ ییٚلہِ پننِس وجوٗدس یِم سَزن کہِ اَسہِ چھُ شاہس منٛز گژھان فرق، سونٛچنس منٛز گژھان فرق، بیہنس منٛز گژھان فرق، ادبس منٛز گژھان فرق، اخلاقن منٛز گژھان فرق، کہِ أسۍ چھِ اتٮ۪تھ حظ خدا نخواستہٕ، خدا نخواستہٕ، سانہِ سۭتۍ چھُ ٹکر واتان، أسۍ چھِ واتان گۄناہن منٛز گژھان یی۔ اللہ تعالیٰ کٔرِن أسۍ تِمن گۄناہن مغفرت۔ اصل چھُ پیر صٲب، علامہ اقبال علیہ رحمت تہِ چھُ فرماوان کہ نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ بے شک، بے شک۔ جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہیں زنجیریں۔ اصل چھُ وجہ کہِ اصل گژھِ صحبت آسٕنۍ ضروٗری أکِس اِنسانس۔ بِلکُل۔ اصل چھُ مےٚ تہِ تران سمجھ اتٮ۪ن یہِ کہِ اصل گژھِ آسُن گۄڈٕ اِنسانس پانسٕے اثر۔ پننُے ییٚلہِ أمِس وجوٗد۔ پانس آسہِ اثر، تیٚلہِ ہیٚکہِ بیٚیِس پتہٕ اثر گٔژھِتھ۔ ییٚلہِ وجوٗد پنُن سرٕ گژھٮ۪س، توے ونان علمدارِ مُلکِ کشمیٖر، دپان تمٕنۍ بانن منٛز متہٕ بِہتو، تتہِ لارِ تمُن۔ تمٕنۍ بانن منٛز متہٕ بِہتو، تتہِ لارِ تمنُے۔ نتیٖجہٕ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ ادب۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اخلاق۔ اگر رسول اللہ صلی اللہ علیہ وسلمو کانٛہہ جنگ تہِ کوٚر، تِمو تُج نہٕ تلوار، تِمو تُل نہٕ ہوٚتٮ۪تھ بندوٗق، تِمو تُل نہٕ کانٛہہ چیٖز، تِمو کوٚر زٔہِنُک اخلاقو سۭتۍ، خۄش کلٲمی سۭتۍ تِم جنگ، ییٚمہِ کِنۍ تِم اسلامس منٛز روٗدۍ آسمانن تہٕ زٔمیٖنن منٛز نامہٕ نیٹُک روشوُن اکھ نوٗرا اکھ، پیغمبر ہُنٛد سردارا بٔنِتھ۔ مگر کمہِ سۭتۍ؟ ییٚمہِ ساتہٕ تِمن منٛز صفات ٲسۍ۔ اللہ تعالیٰ گوٚژھ یتھ قومس تہِ کرُن تِمے صفات پٲدٕ۔ تتھ ییٚلہِ أسۍ ہیٚچھو اپُز ونُن، جادوٗگٔری کرٕنۍ، بغض، فتنہٕ، فسادٕ، سوٗد، گوٚو نعوذ باللہ، نعوذ باللہ، أسۍ چھِ اپساوان سۄے وتھ یۄس وتھ یزیدو اپسٲو۔ اَسہِ گوٚژھ اللہ تعالیٰ تَمہِ وَتہِ نِش دوٗر تھاوُن، واپس اَنُن۔ ییٚمہِ ساتہٕ اَکھ عرض چھُ اَتٮ۪ن مےٚ یہِ کہِ ییٚلہِ برونٛٹھ ییٚمہِ ساتہٕ ییٚتہِ اِسلام اوس نہٕ کِہیٖنۍ، ایٖمٲنی نوٗر اوس نہٕ کِہیٖنۍ تہِ، ییٚمہِ ساتہٕ زَن عبدالرحمان بُلبُل شاہ کشمیٖری یِمَن لقب چھُ علیہ رحمہ آے، تِمو کٔر ییٚتہِ أکِس طریٖقَس پٮ۪ٹھ مسلک چھِ ژور، شافعی، حنبلی یا مالکی یا یہِ حنفی، بوٚڑ یُس زَن اِمام اوس ابو حنیفہ علیہ رحمہ اوس، اِمام شافعی، اِمام مالک، اِمام احمد بن حنبل رحمۃ اللہ علیہ، یِم ٲسۍ، تِمو ٲس ییٚتہِ کٔرمٕژ حنفیتس محنت اکھ، حنفیتس پٮ۪ٹھ کٔر تِمو طریٖقہٕ، یعنی نٮ۪ماز چھِ پرٕنۍ ییٚمہِ آیہِ، یہِ چھُنہٕ کینٛہہ مطلب بدل کینٛہہ دیٖنا کینٛہہ، خۄدا بچٲوِن۔ نٮ۪ماز چھِ پرٕنۍ یِتھ کٔنۍ، رۄپیہِ ہُہ چھُنہٕ کرُن، یِتھ کٔنۍ چھُ کرُن، ترٲویٖح چھِ پرٕنۍ یِتھ کٔنۍ، وِتر چھِ پرٕنۍ یِتھ کٔنۍ، نٮ۪ماز چھِ پرٕنۍ یِتھ کٔنۍ، یا کینٛژن مسٲیلن منٛز، کُنہِ کُنہِ مسلس منٛز چھُ حظ اختلاف۔ پتہٕ ییٚمہِ ساتہٕ زن حضرت امیر کبیر میٖر سید علی ہمدانی رحمۃ اللہ علیہ یور تشریف اوٚن، تِم ٲسۍ پانہٕ شافعی مسلکس سۭتۍ تعلق تھاوان۔ پتہٕ ییٚمہِ ساتہٕ تِم غالباً ٲسۍ تِم شافعی، پوٗرٕ چھُنہٕ مےٚ ذہنس منٛز کِہیٖنۍ حظ، کٲنٛسہِ ما گژھِ پتہٕ اشکال حظ۔ غالباً شافعی مسلکس سۭتۍ تِم یُتھُے ییٚتہِ وٕچھ محنت کران کہِ حنفیتس پٮ۪ٹھ گٔمٕژ محنت، یعنی أتھۍ طریٖقس پٮ۪ٹھ، یِتھ کٔنۍ انجینئر صٲب چھُ دِوان أکِس مکانس دِوان نقشہٕ اکھ، زٔمیٖن چھُ کُنی، سیرِ تہِ کُنی، مسالہٕ سورُے چھُ کُنُے۔ سُہ چھُ دِوان اکھ نقشہٕ أکِس مکانس، بیٚیِس بٲیِس دیُتُن بیٛاکھ نقشہٕ، بیٚیِس دیُتُن بیٛاکھ، بیٚیِس، ژورن باین بنٲوِن مکان۔ مقصد چھُ کُنُے، اَتہِ چھُ شۄنٛگُن راتَس، بَتہٕ چھُ کھیوٚن، ہُہ چھُ کَرُن، یہِ چھُ کَرُن، مٹیٖریل تہِ لوٚگ کُنُے، البتہ نقشہٕ چھِ الگ الگ۔ یِتھَے کٔنۍ چھِ مسلک ژور الگ الگ۔ لیکن پَتہٕ توٚر یَتھ دَداڑ ترٛوو واریاہو، یعنی عٲلمو، حضور علیہ السلام فرموو کہِ ٲخٕر زمانَس منٛز آسہِ آسمانَس تَلہٕ کَنۍ، زٔمیٖنَس پٮ۪ٹھ کَنۍ اَکھ بدتریٖن مخلوق۔ فرموو تِم کٕم؟ فرموو تِم آسَن علماء سوء، یِم زَن فتنہٕ آسَن سپورٹ کَران زیادٕ۔ یعنی وٕنکٮ۪ن چھِ واریاہ تِم، مطلب، نام نہاد مولوی یِم زَن شارٹ کَٹٕے چھِ اَنان، ترٲوی چھِ پَرٕنۍ تہٕ کٔرِو شارٹ کَٹٕے۔ آز چھُ وضوٗ کَرُن، کٔرِو حظ موزَس پیٚٹھی، کٔرِو مسح۔ یہِ نہٕ علماہَن ہُنٛد بوزان، یِم زَن بٔڑۍ اکابر سٲنۍ علماء چھِ، یعنی حضور علیہ السلام فرموو، "العلماء ورثۃ الانبیاء۔" بیٚیہِ باسیو مےٚ، اَسہِ چھُ بیٛاکھ دود اَکھ، چوٗنٛکہِ بہٕ تہِ چھُس أتھۍ طبقَس سۭتۍ وابستہٕ، أسۍ چھِ پیٖڑٮ۪ن پٮ۪ٹھ کَران مُخالفت۔ أسۍ، یعنی تُہۍ وَنو نہٕ کینٛہہ، أسی، بہٕ تہِ چھُس أتھۍ سۭتۍ، بہٕ تہِ یِم أکۍ ژٔٹ سوٚم ساس گوٚو پَتہٕ، یعنی اَتھ منٛز چھِ پَتہٕ سٲری حظ یِوان۔ بیٚیہِ چھُ ییٚتہِ مےٚ باسان بیٛاکھ حظ مرض اکھ باسیو مےٚ کٲشرٮ۪ن ییٚتہِ چھُ، یُس دُکاندار چھُ، أمِس چھُ سودا حظ کٕنُن۔ أمِس چھُ سودا کٕنُن۔ کاندرِس کیٛاہ چھُ؟ ژوٚٹ بناوٕنۍ۔ تہٕ ڈاکٹرس چھُ پنٕنۍ کٲم ہر کٲنٛسہِ۔ کاندُر بنیو نہٕ زانٛہہ ڈاکٹر، نہ بنیو ڈاکٹر زانٛہہ کاندُر۔ اگرے کاندرِس نِش گژھو، دَپوس، "مےٚ کوٗتاہ لگہِ ٹیٖنس، یتھ پش چھُ مےٚ کرُن جایہِ، اتھ کۭژاہ لٔکٕر لگہِ؟" کاندُر دَپہِ، "یہِ گوٚو چھانہٕ سٕنٛز کٲم۔" چھانس دَپو، "مےٚ چھُ بناونہِ ژۄچہِ، کوٗتاہ گٮ۪و لگہِ؟" سُہ دَپہِ، "یہِ گٔے کاندرۍ سٕنٛز کٲم۔" مگر دیٖنس حظ کوٚر اَسہِ یہِ، یُس دُکاندار آسان چھُ، سُہ تہِ چھُ وَنان مسلہٕ، مَہ سا کَر وۄنۍ مَسہِ پٮ۪ٹھ کِنہٕ مَہ سا کَرو موزَس پٮ۪ٹھ۔ دُکاندار، کاندُر، سُہ تہِ چھُ وَنان یہِ۔ اَتھ بارَس منٛز ؤنۍ تو نصیحت اَسہِ، کٔرۍ تو پوٗرٕ سامعیٖنَن۔ وٕچھ حظ، یُس مےٚ تۄہہِ گۄڈَے ووٚن، مسلک دار چھِ ژور، ژۄنوَے چھِ مانٕنۍ تہِ تہٕ زانٕنۍ۔ بہٕ چھُس ناچیز اِنسان اَکھ۔ بہٕ چھُس اَن پَڑھ اِنسان اَکھ۔ مےٚ نِش ظٲہری علمیت چھَنہٕ کینٛہہ۔ بے شک، مگر اَسہِ چھُ آسان اَن پَڑھن اَکھ، مان ژٕ، یہِ آبہٕ قطرٕ اَکھ، روٗدٕ قطرٕ اَکھ۔ قطرَس چھُ وَنان دٔریاو۔ دٔریاوَس چھُ وَنان سمندر۔ یہِ چھُ وحدانیت۔ أسۍ چھِنہٕ اَکہِ حرفہٕ تَلہٕ نیران کینٛہہ۔ بے شک۔ اَسہِ چھِ مانٕنۍ ژۄنوَے مسلک دار۔ آ، صحیح۔ وجوہات کِس، اَسہِ چھُ قرآن تہِ اَکوے۔ اَسہِ چھُ کعبہٕ تہِ اَکوے۔ کعبہٕ سورُے۔ اَسہِ چھُ خۄدا تہِ اَکوے۔ اَسہِ چھُ رسوٗل تہِ اَکوے۔ سورُے، سورُے۔ اَسہِ اختلاف گوٚو، وجہ چھُ یہِ کہِ اختلاف گژھِ نہٕ آسُن۔ اختلاف گژھِ نہٕ آسُن۔ بِذٲتی چھُ یہِ مشرق، مغرب، جنوب، شمال، منٛز باغن لوٚگ گول۔ گوٚو حٲصِل چھُ کرُن یہِ کہِ اَسہِ چھُ اوٚنمُت ایٖمان خۄداے سٕنٛدِس ذاتس، بیٚیہِ ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ سرٕ کرُن۔ یِہوٚے گوٚو فرض سرٕ کرُن، یِہوٚے گوٚو سُنت فرض کرُن۔ کہِ اگر نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر آخر زمان یی ہے، قرآنِ کریٖم گوٚو تِمنٕے پٮ۪ٹھ تعینات۔ گوٚو اَسہِ دیُت محمد رسول اللہ صلی اللہ علیہ وسلمن ہٲیِتھ کہِ نوٗرِ خۄدایی، أسۍ چھِ کران سفیان لٲنچ مانان کہِ خۄداے سُنٛد نوٗر اوس نوٗرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ ؤنۍتو پیٖر صٲب، یہِ اَسہِ اوس بیٛاکھ اَکھ عرض، یُس زَن تُہٕنٛز یہِ لایِن چھِ، یہِ چھِ لایِن اَصٕل، لیکِن اَتھ منٛز سیٚدے چوٗنٛکہِ وۄنۍ ژوٗر تہِ سیٚدے، یِتھ کٔنۍ زَن یَتھ منٛز نہٕ ساروی وۄٹھ، ژوٗر تہِ سیٚدیو اوٗرۍ، ڈاکوٗ تہِ سیٚدیو اوٗرۍ، پَتہٕ یُس رُت اوس سُہ تہِ چھُ بدنام حظ گژھان۔ تُہۍ چھِو کران کٲشِر پٲٹھۍ یہِ تُہٕنٛز یُس، تُہۍ چھِو دُنیاہَس دِوان لَتھ، اَکہِ قٕسمٕچ لَتھٕے مٲنۍ تو تُہۍ، ژھٕنان ترٛٲیتھٕے۔ لیکِن مےٚ وٕچھ واریاہ حظ تِم تہِ یِم زَن 5 ؤرِیَن، 6 ؤرِیَن ٲسۍ مَستَس تھوٚو اَڑیو زیوٗٹھ، واجہِ لاجَکھ کیٛاہ تام کوٚرُکھ، بوٗزوا؟ تَموکھ ٲسۍ تِم چٮ۪وان آسان دۄہَس۔ پَتہٕ یُتھُے بیٚیہِ کینٛہہ ؤری گٔے منٛزٕ، تِمو کوٚر بیٚیہِ، تِمو کوٚر مَس بیٚیہِ ژوٚٹ، تِم آیہِ بیٚیہِ پنٛنہِ وَتہِ پٮ۪ٹھ۔ تِم چھِ باغَس منٛز وٕچھ حظ، بہٕ وَنَے ژےٚ أکِس دان تہِ لونان سورُے۔ مولوی صٲب، گوٚبُر میون، اللہ تعالیٰ دِیِن عزت۔ أکِس مُسلمانَس پَزِ خیال تھاوُن کہِ مےٚ منٛز چھُ کلمہٕ، کلمہٕ دٔپِتھ گوٚو خۄداے سٕنٛز ذات، ذاتِ محمد رسول۔ صلی اللہ علیہ وسلم۔ اَمہِ پیٚٹھۍ کِنۍ چھُنہٕ کِہیٖنۍ۔ صحیح۔ تٔمِس کیٛاہ کَرِ وٲج؟ گوٚو تٔمِس چھُنہٕ کلمہٕ مُکمل کِہیٖنۍ۔ آ، یُس وٲج لایہِ۔ اہن حظ، تہٕ واجہِ منٛز کُس طاقت چھُ؟ آ، صحیح۔ یہِ چھِ جِنیات۔ جِنیات، آ۔ یہِ چھِ جِنیات۔ بِذٲتی چھُنہٕ سۄ وٲج چھَنہٕ تَتہِ۔ تَتہِ چھُ کلمہٕ ییٚمِس بدنس یہِ سوٚز۔ سوٚز، صحیح۔ ییٚمِس بدنس یہِ کلمہٕ، ییٚمِس یہِ بدنس سوٚز، سُہ چھُ پتہٕ تٔمِس چھُ لطف لگان، یِتھ پٲٹھۍ تۄہہِ چھو کُنہِ جایہِ لگان۔ فقیٖر صوفیانہ لٲنہِ چھُ اکھ چیٖز صفتا اکھ، اگر وٕنۍ ژٕ آیے کریٖم چھِ تِم تہِ یِم زن ضرر تہِ چھِ واتان، آیے کریٖم چھِ تِم تہِ یِم زن شفا تہِ چھِ، رحمت بٔنِتھ تہِ چھِ۔ ژٕ چھُکھ سُہ آیے کریٖم کران مےٚ پٮ۪ٹھ استعمال، ژٕ چھُکھ دپان نہ ییٚمِس واتناوہا بہٕ روحٲنی ایٖزا۔ روحٲنی ایٖزا۔ ییٚمِس واتناوہا بہٕ روحٲنی ایٖزا، ییٚمِس واتناوہا بہٕ گریلوٗ ایٖزا۔ مگر یۄس زن یہِ صوفیہ لٲن سٲنۍ چھےٚ، انشاءاللہ رحمان، انشاءاللہ رحمان، أسۍ دِمو جان۔ مگر سانہِ طرفہٕ گژھِ نہٕ أمِس ظٲلمس ایٖزا واتُن کینٛہہ۔ أسۍ دِموس تَمہِ پتہٕ یِہے تعلیٖم کہِ طریٖقے رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُے، شریعت رسول اللہ کیٛاہ چھُے، حقیٖقت رسول اللہ کیٛاہ چھُے۔ معرفت گٔے کَتھ، معرفت گٔے کَتھ۔ کَتھٕے چھَنہٕ وٕنکیٚس جمع گژھان، نَتہٕ چھےٚ کَتھ اَکٲے۔ چاہے کُس تہِ کَتھ مِلتَس سۭتۍ چھُ کٲم کران، کَتھ چھِ اَکٲے، مگر کَتھ سَمجھِنۍ چھِ بَڑٕ مُشکِل۔ وۄنۍ اَتھ چھُ أکِس جایہِ اَسہِ لیوٚکھمُت أکِس شعرَس منٛز، دَپان، سَنہٕ وٕنۍ کَتھ گژھِ وَنہٕ وٕنۍ پانَس، سَنہٕ وٕنۍ کَتھ گژھِ وَنہٕ وٕنۍ پانَس، زِندٕ دِل مۄردٕ بٔنِتھ بِہُن گژھِ وانَس۔ زِندٕ دِل مۄردٕ بٔنِتھ بِہُن گژھِ وانَس۔ اَدٕ ہو لَلہٕ وان تَس چھے دایے، پوش نوٗل مَدٕ نوٗل مارو ژھایے۔ وٕنکیٚس اگر کانٛہہ چھُ یِوان کٲنٛسہِ انٹرویو کرنہِ، مےٚ وَن حظ، یہِ کیٛاہ دٔلیٖل چھے؟ ییٚتٮ۪تھ چھُ یہِ حرف، یَتھ منٛز چھُ یِتھ پٲٹھۍ، یَتھ منٛز چھُ یِتھ پٲٹھۍ، ژٕ کِتھ پٲٹھۍ بَنیوکھ، ژٕ کِتھ پٲٹھۍ، بہٕ چھُس شرمنٛدٕ گژھان، کیٛازِ بہٕ چھُس اَن پَڑھ۔ سٲری آسن بوزان، فقیٖر تہِ آسن بوزان، عٲلِم تہِ آسن بوزان۔ اللہ تعالیٰ ہٲیِن مےٚ تِہُنٛد بہار، پروردگار کٔرِن تِمن ایٖمانہِ کٲمِل عطا، پروردگار کٔرِن تِہِنٛدۍ تمنا پوٗرٕ، کیٛازِ ییٚتہِ نفس تھوٚوُن، یہِ نفس چھُ گۄڈٕ مارُن۔ ییٚمۍ نفس مور، سُہ ووت کُنہِ مٔنزلس۔ ییٚمۍ نہٕ نفس مور، سُہ واتہِ نہٕ مٔنزلس زانٛہہ۔ ییٚلہِ اِنسان أسۍ وٕنکیٚس وٕچھو، مساواتس کُن سَزو۔ تُہۍ ؤنِو، کَتٮ۪تھ چھِ اَسہِ سۄ مساوات چلان؟ اگر یوٗت پیراگراف چھُ وٕنکیٚس، گرٕ پتہٕ گرٕ چھُ اِسلام وٕنکیٚس، گرٕ پتہٕ گرٕ چھُ وٕنکیٚس واز۔ تَمہِ پتہٕ وٕچھ ژٕ، اکھ ہمساے چھُ آسان، ییٚمِس ہمسایس نہٕ کالچس بتہٕ تہِ چھُ۔ بہٕ چھُس کھٮ۪وان 4 کِلوٗ ماز، بہٕ چھُس لاگان 10 سوٗٹ، بہٕ چھُس کران 4 لچھ رۄپیہِ فلٲنۍ گٲڑۍ گٔژھٕم، فلٲنۍ چیٖز گوٚژھُم، مگر أمِس غریٖبس، أمِس غریٖب کورِ چھُنہٕ واتان کٕہٕنۍ۔ کۄس مساوات وَنو؟ کَمہِ بُتھِ گژھو أسۍ جنابِ رسول؟ بِذٲتی اوس اَسہِ تٔتھۍ پٮ۪ٹھ پَکُن، یہِ فرمایو رسوٗلِ کریٖمو صلی اللہ علیہ وسلم۔ سون زُو، سٲنۍ بچہِ گٔژھۍ تٕہنٛدسٕے وننس پٮ۪ٹھ فدا گژھٕنۍ، تتھ تٕہنٛدِس سۄنتس پٮ۪ٹھ، تتھ تٕہنٛدِس، کیٛازِ عاشق چھُ زانان، اگر مےٚ غلطی گژھِ پروردگارِ کریٖمس نِش، پرواے چھُم نہٕ کینٛہہ۔ اگر معشوقس نِش غلطی گژھم جنابِ رسوٗلِ کریٖمس نِش، تہٕ مےٚ چھَنہٕ مۄکلان باتھا کِہیٖنۍ۔ کیٛازِ یہِ چھُ نوٗرِ، یہِ چھُنہٕ لگ، یہِ چھُنہٕ زیٚوِ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھِ نَٹھ حظ نَٹھ اَژان۔ مےٚ چھُ پنٛنِس دُنیاہَس منٛز یَکوے اَکھ حرف چھُ مےٚ پیٖرِ کاملَن دیُتمُت، بلکہِ سُہ اوس نہٕ پیٖر دٔپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ تۄہہِ، مےٚ گٔے آز 35 ؤری حظ اَتھ کَتھِ پٮ۪ٹھ پھِران پھِران، ہُپٲرۍ یَپٲرۍ، منٛزٕ چھُس آسان أکِس لیکھَس، منٛزٕ چھُس آسان بیٚیِس لیکھَس۔ با خۄدا با رسول، اگر مےٚ 500 ؤری دِن بیٚیہِ، وارٕ بوٗزیو غورٕ سان، اگر مےٚ 500 ؤری دِن بیٚیہِ، تَمہِ پَتہٕ تہِ نیرٕ نہٕ بہٕ اَکہِ کَتھِ تَلہٕ۔ بہٕ کِتھ پٲٹھۍ وَنَے ژےٚ 10 کَتھٕ؟ بہٕ ییٚلہِ نہٕ اَکہِ حدیٖث تَلہٕ واس، بہٕ کِتھ پٲٹھۍ پَرَے ژےٚ 10 حدیٖث؟ بِذٲتی گژھِ یَتھ قومَس اللہ تعالیٰ اَصلُک ہدایت کَرُن، اَصلی توفیٖق کَرُن، سُنت تہٕ فرضن ہُنٛد روٗزۍتو پایمال، حیا تہٕ شرم کٔرۍتو پٲدٕ، اِنصاف کٔرۍتو پٲدٕ، یکسان کٔرۍتو پٲدٕ، اَتے بے اِنصٲفی کٔرۍتو دوٗر، ژوٗر خٲری کٔرۍتو دوٗر، اَپُز کٔرۍتو دوٗر۔ اَمے خٲطرٕ اگر توبہٕ أسۍ منٛگہٕ ہاو تَس پروردگارِ کریٖمَس کُن، اَسہِ یی ہا نوٚو بہار، اِنشاء اللہ الرحمن۔ اَسہِ ؤنۍتو پیٖر صٲب، اَسہِ اوس بیٚیہِ سوال واریاہو سامعیٖن یِم نٔے نٔے چھِ جُڑان اَسہِ سۭتۍ، تِمو منٛز اوس واریاہو پرٛژھمُت پیٖر صٲبَس ؤنۍزیو، پیٖر صٲب کیٛاہ اوس گۄڈٕ کٲم کران؟ ییٚمہِ ساتہٕ پیٖر صٲب یَتھ لٲنہِ برونٛٹھ اوس، یہِ کیٛاہ اوس؟ یہِ اوسا مُلٲزِم، یہِ اوسا زٔمیٖندار، وٕچھ حظ، یہِ اوسا بِزنِس مےٚ کٔرۍ زٕ ژور کٲم۔ ٹھیٖک حظ۔ وٕچھ حظ، بہٕ اوسُس کران دُکاندٲری تہِ۔ ٹھیٖک۔ بہٕ اوسُس کران سٕژٕ کٲم تہِ۔ ٹھیٖک۔ بہٕ اوسُس کران ٹھیکہٕ دٲری تہِ۔ بہٕ اوسُس کران مُلازمت تہِ۔ مُلازمت کَتھ منٛز؟ مُلازمت کٔر مےٚ، تَمہِ ساتہٕ اوس مےٚ یِہوے سٹیج اوس مےٚ ییٚمہِ عشقُک۔ ٹھیٖک۔ یَتھ منٛز بہٕ مُلازمت اوسُس کران۔ ٹھیٖک۔ توٚتام لوٚگ نہٕ مےٚ اَتھِ کِہیٖنۍ۔ مےٚ کٔرۍ پیٖر 20، 25، 30۔ مےٚ اوس شک مےٚ چھُ تصرُف، مےٚ اوس شک مےٚ چھُ دود۔ اچھا۔ تہٕ مگر مےٚ اوس موج وَنان جنت گاری۔ ٹھیٖک۔ سۄ ٲس دَپان، دَپان ٲس، بہٕ ہا ٲسٕس دانہِ مُنان۔ پَتہٕ اوس مےٚ مول اَتھَس کٮ۪تھ تہٕ فقیٖرا اَکھ آو۔ أمۍ دوٚپ، "تَلے لَگہٕ ہے ؤنٛدِ"، تہٕ مےٚ حظ ژھُن، مےٚ حظ دوٚپ، "خبر أمِس کیٛاہ گوٚو؟" مےٚ حظ ژھُن مول پَتھر تہٕ بہٕ حظ ژٔجِس کرٛٮ۪کہٕ دِوان، سُہ آیَس گَرٕ۔ یہِ ہا آو تہٕ کھوٚت کُٹھِ پٮ۪ٹھ۔ ترٛیٚیہِ دۄہہِ ہا ووٚتھ یہِ کُٹھِ پٮ۪ٹھٕ بۄن۔ دوٚپُن، "امانت چھُے میون، امانت چھُے میون۔" پَتہٕ اوسُس بہٕ أمِس ماجہِ گژھان بیزار، "ژٕ کیٛازِ یہِ وَنان؟" بہٕ اوسُس لٔڑکَس سۭتۍ گژھان پَرنہِ۔ ہتا یِمَے چھِ رٮ۪س تُلان، یِمَے چھِ ہُہ کَران، یِمَے چھِ یہِ کَران۔ تہٕ بہر صوٗرت، پَتہٕ گوٚو مےٚ دِلَس منٛز شوق یہِ عشقُک، خۄداے سٕنٛدِس رسوٗل سُنٛد صلی اللہ علیہ وسلم۔ پَتہٕ اوسُس بہٕ یِمَن دربارَن وربارَن گژھان، گژھان اوسُس۔ پَتہٕ اوسُس وَدان تہِ بوزان، مےٚ چھُ تصرُف، مےٚ چھُ جود، مےٚ چھُ کیٛاہ تام۔ مگر کٲنٛسہِ تہِ أکۍ تہِ ووٚن نہٕ مےٚ۔ اچھا۔ پَتہٕ سَمکھے مےٚ یِم 30، 40 فقیٖر ترٛٲیِتھ۔ پَتہٕ وُچھ مےٚ میٖرک صٲبُن دربار، شریعتُک دربار، تھدِ پایُک، طریٖقتُک دربار، حقیٖقتُک دربار۔ گوس بہٕ، مےٚ روٚٹ کَتھِ دَم، مےٚ روٚٹ کَتھِ دَم۔ پَتہٕ ووتُس بہٕ، یہِ ہسا یہِ، تٔمِس ٲسۍ وَنان محمد عبداللہ، سُہ اوس شاہ ہمدان ؤنِتھ۔ تِمَن نِش تہِ ووتُس، تِمو تہِ ووٚن، دوٚپُکھ شمس، ہُمۍ تہِ ووٚن شمس۔ پَتہٕ دوٚپ یہِ شمس، یہِ شمس۔ اچھا، تۄہہِ آوٕ پیٖر صٲب، بٲطنی اِشارٕ میلیو تۄہہِ، بٲطنی اِشارٕ؟ نہ، نہ، گۄڈٕ چھُس بہٕ ظٲہِرَس منٛزٕے پَکان۔ اچھا، ٹھیٖک۔ تہٕ بہٕ یِمَن نِش چھُس گژھان۔ پَتہٕ ییٚلہِ مےٚ یہِ شمس دٔپِتھ گوٚو آفتاب، آفتاب دٔپِتھ گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ آفتاب دٔپِتھ گوٚو رسول۔ پَتہٕ ییٚلہِ بہٕ شمس صٲبُن دربار گوس، شمس صٲبنہِ دربارے چھُس بہٕ گۄڈٕنِچے رٲژ منٛزٕے لیکھان گۄڈٕنیُک کلام۔ اچھا۔ ییٚمہِ کِنۍ مےٚ دٔسَس ہیٚژٕن وارٕ وارٕ۔ وُزن اوس أنٛدرَے یہِ پَتہٕ۔ آ، یہِ اوس پَتہٕ أنٛدرَے وُزن۔ یہِ اوس 5 مِنٹَن آسان یا صُبحَس یا شامَس۔ یا 5 مِنٹ، 3 مِنٹ ٲسۍ مےٚ لَگان ٹوٹل۔ یہِ اوس آسان زَن بَنٲوِتھ اورَے، کَمپٕلیٖٹ کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ زَن موسیٰ اوس کَران خۄدایَس سۭتۍ کَتھٕ، یِتھَے پٲٹھۍ اوسُس بہٕ پنٛنِس پیٖرِ کاملَس سۭتۍ کَتھٕ کَران۔ تہٕ پَتہٕ بَنیٚم نہٕ سیٖرتَس فاش کَرُن کینٛہہ، پَتہٕ کیٛاہ سَپُد، کیٛاہ نہٕ سَپُد، کیٛازِ تَتہِ اوس جبریٖل تہِ نٮ۪بَر۔ نہ، گۄڈٕ حظ بوزان، أسۍ وَنان چھِ کہِ لُکھ کِتھ پٲٹھۍ یِن واپَس۔ ٹھیٖک۔ باقٕے سیٖرت شمس صٲب وَنان أکِس جایہِ، دَپان، مےٚ سَپدُم غٲبی نِدا، بہٕ سَپدُس عٲنہِ موسیٰ، مےٚ وُچھ نوٗرے تجلیٰ، دیُتُم پَے ذوالجلال۔ مےٚ بول نبیَن مُفصل، بہٕ بَنیوس عٲنہِ مُرسل۔ مےٚ چھَم نٲلۍ جٲلۍ ہانکل، سُہ ہانکل چھَم نہٕ۔ پَتہٕ وَنان، شمشو ژٕ کر سۄ کَتھ بوٗز، مٔرِتھ عاشق زِندَے۔ بِذٲتی چھِ کَتھٕے زِندٕ روزان۔ رسول اللہ صلی اللہ علیہ وسلم پیغام چھُ زِندٕ۔ ابتدا، انتہا تا محشر، گوٚو حیٲتی چھےٚ سۄے۔ تۄہہِ چھا کَتھ ذہنَس منٛز یِوان؟ یُس یَتھ وقتَس منٛز آو، تُہُنٛد سُہ کلام روٗز زِندٕ، تُہٕنٛز حیٲتی چھِ تا قیامت۔ یہِ چھُ مےٚ پَنُن اندازٕ۔ یہِ چھُ تَمہِ طریٖقہٕ کٔر کَتھ۔ گوٚو تِم چھِ حیات، تِم چھِ حیات، یہِ چھُ لَچھِ نوٚو۔ اَسہِ چھُ بیٚیہِ پیٖر صٲب، واریاہو چھُ یہِ کوٚرمُت، سوٗزمُت سوال تہِ، تہٕ بیٚیہِ چھُ پَنُن پٔرسنل پان تہِ مےٚ یہِ خبر یہِ ما گژھِ بے ادبی، أسۍ وَنو۔ نہ، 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 گوٚبُر کیٛازِ؟ أسۍ وَنہٕ ہا تیٚلہِ کھُلٲیِتھ پانہٕ۔ واریاہ چھِ وَنان، ہے، یِم ہسا چھِ وَنان پیٖر، یا مےٚ تہِ چھُ یہِ ذہنَس منٛز شاید خبر پوٚز ما آسہِ، دَپان، ہے، یِم چھِ پیٖر وَنان گۄڈٕ، اگر یِمَن دَپو، ہے، یعنی چھُنہ یہِ، یعنی یِتھ کٔنۍ تۄہہِ فرمووُ کہِ یہِ گژھِ، أسۍ چھِ کُنی سٲری، مگر تِم چھِ دَپان، ہے، یِمَن مولوِیَن کَتہِ آو یہِ زانٛہہ سَمٕجھ؟ تِم چھِ دَپان، اَسہِ نِش یِیِو گۄڈٕ تَمٲکۍ چیٚیِو، چیٚیِو، یعنی پَتہٕ چھِ واریاہ تِم ہسا چرس تہِ چٮ۪وان أڑۍ، یہِ ہسا ہُہ تہِ، أڑۍ چھِ دَپان، اَہن سا، اَسہِ ہسا وٕچھ پانہٕ تہِ۔ وٕچھ حظ، وٕچھ حظ۔ یہِ اَتھ منٛز چھا اِجازت، چرس چٮ۪نَس چھا اِجازت؟ یہِ چھُ سَنیر۔ اچھا۔ ژےٚ پَزِ نہٕ گوٚبُر میون اور گژھُن کِہیٖنۍ۔ کیٛازِ جناب رسول رحمت صلی اللہ علیہ وسلم، سُہ بنیو سِکہٕ سُنٛد تہِ رحمت، سُہ بنیو بٹہٕ سُنٛد تہِ رحمت، سُہ چھُ أکِس نہ، نہ، اَسہِ چھُنہٕ یہِ سوال۔ اَسہِ چھُ سوال کہِ اَتھ منٛز چھُ اور پَزِ نہٕ۔ تَتہِ چھُ یَکسان، گۄڈٕ حظ بوزُن، تَتہِ چھُ یَکسان۔ بِذٲتی کٔرۍنو اللہ تعالیٰ تۄہہِ منٛز صفات پٲدٕ۔ آمیٖن۔ صفتی گژھن پٲدٕ گژھٕنۍ۔ ییٚمِس اِنسانَس صفات پٲدٕ گٔیہِ، سُہ واتہِ کُنہِ مٔنزلَس۔ ییٚمِس نہٕ صفات پٲدٕ گٔیہِ، مےٚ ووٚنُے ژےٚ، علمَس چھُ اعتبار عملہِ سۭتۍ۔ اگر ژےٚ مےٚ وٕنہِ حدیٖث وَنَکھ، مےٚ گوٚژھ اللہ تعالیٰ سُہ توفیٖق دیُن، بہٕ گوٚژھس سۄ نظر کَرٕنۍ کہِ سُہ چھُ کھسان ممبر شریٖفَس، یہِ ممبر شریٖف چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون دِل گوٚژھ وَدُن، اے بار خۄدایہِ، یہِ کھوٚت ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہِنٛدِ جایہِ پاکَس پٮ۪ٹھ۔ اے بار خۄدایہِ، أمِس کَرتَم اَصلُک ہدایت۔ أہٕنٛز أچھ بَناوتَم پاک، أہٕنٛدۍ کَن بَناوتَم پاک، أہٕنٛز زبان بَناوتَم پاک، أہُنٛد پَکُن بَناوتَم صاف۔ اچھا، پیٖر صٲب، یہِ ترٛٲیِو تُہۍ یہِ کَتھ أتی حظ، یۄس واریاہَن جایَن وٕچھ مےٚ، یِم زَن اَتھ صوٗفی لاینہِ سۭتۍ چھِ پَکان، تہٕ چوٗنٛکہِ تِمَن تہِ چھِ بَچہِ جوان، کانٛہہ چھُنہٕ نٮ۪ماز پَران، کانٛہہ چھُنہٕ کینٛہہ کَران۔ یِم تبلیٖغی جماعت یۄس مٔشیٖدَن منٛز، سانٮ۪ن مٔشیٖدَن منٛز چھِ یِوان جماعت اَکھ، تَتھ چھِ وَنان تبلیٖغی جماعت۔ خبر تُہۍ چھِوا تِمَن سۭتۍ واقف؟ اَہَن حظ، زانو گٔے، زانو گٔے، آ۔ علاوٕ تِم چھِ کَران گَرٕ پَتہٕ گَرٕ گژھان، تِم چھِ اَکھ دَپان، یی ہے نٮ۪ماز پٔرِو، بیٚیہِ چھِ دِوان جوانَن، تُہۍ ییٖتو مٔشیٖد منٛز، تَتہِ ہیٚچھہاو وضوٗ کَرُن، غسل کَرُن، یِم نا جوان چھِ، جوان، نوجوان جوان نِکاح چھِ کَرنٲومٕتۍ، یا نِکاح چھِ کٲنٛسہِ کٔرِتھ، ہے ؤلِو مٲلِس ماجہِ ہِنٛدۍ حقوٗق ہیٚچھِو۔ مےٚ وٕچھ اکثر وَنان أڑۍ یِم زَن صوٗفی لاینہِ سۭتۍ، تِم دَپان، ہے نسا، یہِ مٔشیٖدِ منٛز چھُنہٕ، یہِ گژھِ نہٕ، یہِ چھُنہٕ صحیح بِہُن مٔشیٖدِ منٛز کینٛہہ، یا یعنی تِمَن کَران مُخالفت، یِہوٚے طنز کَران تِمَن، یہِ چھا؟ وٕچھ حظ، مےٚ ووٚنُے ژےٚ کہِ رسول اللہ صلی اللہ علیہ وسلمن اگر أسۍ تٕہٕنٛز رَز چھِ رٔٹمٕژ، تِمو کیٛاہ کوٚر یزیٖدن سۭتۍ سلوٗک؟ اچھا۔ نصارانٮ۪ن سۭتۍ۔ تابحال تِم کلمہٕ تِمے خۄداے سٕنٛز عبادت دَپان یِتھ پٲٹھۍ ہیٚچھِو ادب۔ تِمن سۭتۍ گژھُن چھا صحیح؟ صحیح۔ اگر تِمن سۭتۍ پکو، اگر ادب کٲنٛسہِ انسانس نِش لارِ، یِتھ پٲٹھۍ زن اسہِ کہِ سخی زین الدین ولی، رحمت اللہ علیہ۔ مگر أمِس منٛز ییٚلہِ صفات ٲسۍ، تیٚلہِ چھُ وٕنکیٚس اسہِ یہِ اکھ سربراہ حضرت عمر فاروق۔ تۄہہِ پزنو نا یِم تہِ مٔنٛزۍ مٔنٛزۍ یاد پاوٕنۍ کہِ بِذٲتی گژھِ انسانس منٛز آسٕنۍ صفات۔ نہ، بہٕ چھُس دَپان، تُہُنٛد مطلب تِم چھِ اصل صفات دِوان، تِم چھِ وضوٗ کٔرِو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ پٔکِو، قال قال رسول اللہ صلی اللہ علیہ وسلم، نٮ۪مازٕ پٔرِو، سۄنَس پٲلِو، فرس پٲلِو۔ یعنی یِم زَن صوٗفی لاینہِ سۭتۍ أسۍ ہٮ۪کو نہٕ تِمن، نہ، أسۍ ہٮ۪کو نہٕ تِمن۔ گوٚو یِم چھِ محبت بٲگراوان۔ محبت، محبت۔ یعنی تُہٕنٛز کٲم چھِ محبت بٲگراوُن، محبت بٲگراوُن۔ بِلکُل، بِلکُل۔ مساوات، یعنی أسۍ ہسا چھِ سٲری برابر۔ بِلکُل، بِلکُل۔ ہیوٚنٛد آسہِ، بَٹہٕ آسہِ، تٔمِس تہِ چھِ قدر کَرٕنۍ۔ تٔمِس چھِ قدر کَرٕنۍ۔ کیٛازِ اِنصاف، ساروی کھۄتہٕ تھوٚد تھوٚوُن اِنصاف۔ اَتھ پٮ۪ٹھ پٔکِو تُہۍ، اِنشاء اللہ رحمان، ژےٚ آسہِ بیٚیہِ 10 بٲے یا مولوی صٲب، یِمن سۭتۍ تُہۍ وۄتھان چھِو، بیٚہوان چھِو، اَتے دَپ زیادٕ تر کوٗشِش کَرٕنۍ اَکھ توبہٕ گۄڈٕنٮ۪تھ، بیٚیہِ پَتہٕ دُعا کَرُن کہِ اے بار خۄدایا، یہِ قوم کَرتن آباد۔ اے بار خۄدایا، اَسہِ چھُے تمنا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے بار خۄدایا، اَسہِ ہاو تہٕ نوٚو نوٗرُک بہار۔ اے بار خۄدایا، اَسہِ دیُت سُہ صبر۔ سُہ ییٚلہِ زَن واقعہ اَسہِ کربلُک چھُ یاد، امام حسین تہٕ حسین۔ افسوس تٔمِس مُسلمان سٕنٛدِ خٲطرٕ، ییٚمِس مُسلمانَس نہٕ جِگرَس منٛز آسہِ تِہِنٛدِ تَمہِ خوٗنُک جِگرَس دَگ۔ محبت۔ دَگ، دَگ، دَگ۔ أچھ کِنۍ دَگ۔ افسوس تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمِس نہٕ یہِ احساس آسہِ کہِ سٲنۍ سربراہ لیڈر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز جناب فاطمۃ الزہرا رضی اللہ عنہا۔ پروردگار حیات، اللہ تعالیٰ ہس مٔنٛگِو رٕتۍ رٕتۍ دُعا، یِم تھٲیِو یاد، جنگِ کربلا، جنگِ اُحد، کتھ منٛز کیٛاہ گوٚو۔ یِتھَے پٲٹھۍ چھُ اَسہِ چھُ یہِ کَرُن، یہِ دِلی یہِ جنگ۔ اَسہِ چھُنہٕ ہوٚتہِ سامان تُلُن، بیٛاکھ ژھُنُن مٲرِتھ۔ نہ، دِلی، کَمہِ کہِ زورٕ؟ توبہٕ کہِ زورٕ۔ کَمہِ کہِ زورٕ؟ عملہِ ہٕنٛدِ زورٕ۔ کَمہِ کہِ زورٕ؟ صراط المستقیمس پٮ۪ٹھ پَکنہٕ کہِ زورٕ۔ کَمہِ کہِ زورٕ؟ مساوات کہِ زورٕ۔ اَصٕل چھُ وجہ یی، اَسہِ توٚر یی سمجھ کہِ حظ، کہِ اَصٕل وَنان چھِ أسۍ سٲری، ہُہ کَرو، یہِ کَرو، اَصٕل عملی چھَنہٕ أسۍ کھڑا گژھان۔ اَصلی چھِنہٕ عملی۔ اَصٕل چھِ بٔڑ چیٖز چھِ عمل۔ عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ یہ خاکِ فطرت اپنی میں نہ نوری ہے نہ ناری ہے۔ چلو، یِم ٲسۍ اَسہِ سۭتۍ آز۔ چلو، یِہُنٛد قۭمتی وقت، أسۍ چھِ یِہٕنٛدۍ واریاہ شُکُر گُزار کہِ یِمو دیُت اَسہِ وقت پَنُن۔ یِم ٲسۍ مِسکیٖن صٲب۔ اچھا، وۄنۍ کَرو أسۍ دُعا، اللہ تعالیٰ بوٗزِن۔ یِم کَرن دُعا تہٕ آز چھُ شیٚیہِ ژٔنٛدٕروار۔ پروردگارِ کریٖمَس اَنو پننی ٹٲٹھۍ۔ آمین، آمین۔ کیٛازِ ٹٲٹھۍ تٕہٕنٛدۍ چھِ ولی کٲمِل۔ صاحب صٲب، صاحبِ کبار۔ اکھ لچھ، یہِ چھُ پنُن پنُن سٹیج۔ پروردگارا، تِہنٛزٕے عملٕے نی وسیٖلہٕ۔ آمین، آمین۔ پروردگارا، مشرق مغرب جنوب شمال کرتن کس مُسلمان آباد۔ آمین۔ پروردگارا، اگر اَسہِ وننس منٛز، وۄتھنس منٛز، بیہنس منٛز أسۍ چھِ ان پڑھ، فرق آسہِ کینٛہہ گژھان زیرِ زبرِ پٮ۪ٹھ، پروردگارا، تتھ بخش۔ آمین۔ پروردگارا، یتھ قومس کر اصلُک ہدایت۔ آمین۔ پروردگارا، یِمن یارن دوستن اسہِ نِش یِوان چھِ، تتھ حظ اسہِ ؤنۍتو یِتھ پٲٹھۍ، پروردگارا، تِہنٛدۍ خانہٕ تہِ کر آباد۔ یا اللہ۔ پروردگارا، یِم نہٕ زانوکھ، تِہنٛدۍ خانہٕ تہِ کر آباد۔ پروردگارا، یتھ قومس کر پردٕ پوشی۔ پروردگارا، اسہِ ہاو تمہِ نوٗرُک بہار، اسہِ ہاو امام زادن ہُنٛد بہار، اسہِ ہاو شہریارانِ باصفان ہُنٛد بہار۔ پروردگارا، سون خاتمہٕ تہِ ٲسِن کلمس پٮ۪ٹھ۔ آمین۔ پروردگارا، سون خاتمہٕ تہِ ٲسِن ایٖمانس پٮ۪ٹھ۔ آمین۔ پروردگارا، ہر وقتہٕ کٔرۍزِ یٲری، آمین۔ سانٮ۪ن بدنن منٛز تھٲیزِ جٲری، سانٮ۪ن شہرن منٛز تھٲیزِ جٲری، آمین۔ سانٮ۪ن مسامن منٛز تھٲیزِ جٲری۔ ییٚتہِ نیٖرِتھ تَتہِ تِمن میٚژِ پھلٮ۪ن یِم اَسہِ پٮ۪ٹھ پٮ۪ن منٛز تھٲیزِ جٲری۔ یِہوٚے پاک کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحانك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. بیٛاکھٕے اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد۔ السلام علیکم۔